ناظرین عذاب یہ پر تو زانان چھکی دی رائٹ نیوز چھ آج کل تو ملاقات کرنا وان ماجی کشیر ہندین تمن سپوتن سیت یموزن پن پنن فیلڈن مز پن پنن ادارن مز پنن ناو سٹھا روشن چھکرمت تو آج چھ اس پنی روایت نش تھوڑا دور گسیت تھوڑا الگ گسیت ویت مت شالمر یہ تیس تو روبرو کرنا وو تم زبرادر یمو سٹھا محنت کرت سٹھا لگن ہوت پن کاربار شروع کور اور یہ کاربار کت پا کور تمو شروع کر کور تمو یہ سفر امچ کرو اس ون تم ست کت مگر امہ بروٹ کہ اس کرو یہ پروگرام باضابطہ پہ شروع بہت تہ ون یژان کہ یہ سان کشیر ہندین تم نوجوان خاطر اک مشالے راہ کہ یمو بے بارنیو کت پا مختلف مراحل طے کرت یت مقامس تام واتنس مز پن پرت کانہ چیز آیتن تھومت ولیو آز کرو اس کت جناب سمیر فیاض پنڈت صبس ست تو بیش یہن بیاک برادر شاہد فیاض پنڈت صاحب سمیر صاحب مے ون تو تھی اکتھن کہ اس تہند یہ کاروباری سفر چھو یہ کتہ پیٹھ گو شروع تو یمو خیال کت کن آو تہ حس السلام علیکم سر بہ تہ شکر گزار تھی آئو گو یت تھی کرو سون کوریج شکریہ سر تر خطر مجھے کورمت ہوٹل مینجمنٹ اس میں کرو 2012 مز کرو میں کمپلیٹ ہوٹل مینجمنٹ یل میں 2012 کور میں کمپلیٹ ہوٹل مینجمنٹ تم پتہ کور میں ورک کر میں واریاہن ہوٹلن مز مطلب سری نگر تہ کور میں جاب تم پتہ گوس بہ انڈیاس مز بینگلور گوس بہ اندور اوس بہ تم پتہ کور میں موو آؤٹ دبئی یل بہ دبئی اوسس بہت تک ہوٹلس مز کام کر بہت تک وچان کت پہ نئی پروڈکٹ کت پہ بنان یہ اس میں تن پہ آو مے خیال کہ کیاز نس کرو پنس کشیر مز تہ اک اس ہم نئی پروڈکٹ ہم نس کشیر مز پروڈکٹ بنان کی تم انو اس کشیر تم کرو اس یہ انٹروڈیوس تہ 2018 کور مے واس واپس کور اس مشور اس کور بایو دایو مشور اس آئی یور ہم تہ دبئی مز آسان مگر اس کور پتہ مشور کہ اس ہمو پنس کشیر مز واپس تو یہ گھس اک روزگار تہ جنریٹ بی ہم نئی پروڈکٹ ہم ہچمت تم تہ کرو اس یہ انٹروڈیوس ہاں سر تو پتہ کور اس شروعات کور اس گوڈ گرگاؤں اس کو گرگاؤں یل اس گرگاؤں گو چالو تت اس ریسٹورنٹ چلان بیکری چلان تت ملو اک ایکسپوجر اک کت پہ بزنس کرن تو پتہ کور اس شفٹ تمہ پتہ اس واپس یل کووڈ تہ گو پتہ کور اس مشور نہ اس کرو اس پنہ کشیر مزے کیاز یہ تہ بیکری ہند اک واریہ شوقین ہم بیکری کھیوان پتہ کور اس شروعات اس لکڑس اکس کمرس مز کور اس شروعات بیکری اس گھر اس لکڑ اک کمر تت پہ کور اس لکڑ اک شروعات کور اس گوڈ سپر مارکیٹ کور بی گوڈ لوکل مارکیٹ کور یل پتہ اس واریہ ریسپونڈ اصل آو پتہ گو اس موو آن اس کور پتہ تھرو آؤٹ ڈلیوری کر اس شروع ہم اس پور سری نگر سے ونکس ڈلیور کران یا ہم تہ سپر مارکیٹ سے تمہ سی پروڈکٹس گسان پلس اس نوان ہوم ڈلیوریز گسان یا انگیجمنٹس آسان خاندرن پہ گسان کیکس تم بناوان سپیشلائز کیک بنان کسٹمائز کیک بناوان تم ساری ونکس انٹروڈیوس کران بی ریسنٹلی ون کور اس مطلب وری کھنڈ گو اس تر پتہ کور اس گوڈنک آؤٹ لیٹ اک چالو یہ شالمور سی مز اس واریہ اصل چلان واریہ کامیاب روز واریہ فیڈ بیک کسٹمر ہند یم پروڈکٹ نئی نئی اس انٹروڈیوس کر واریہ کسٹمر رپیٹ اس تم واریہ پسند کران تک سمیر صاحب یت کن زن یتی کشیر اندر اس کت کرو کشیر ہند یتی سٹھا شوقین بیکری ہند بیکری ہند سے واریہ ویرائٹی یت دستیاب آسان چونکہ تہ چھو واریہ کین دبئی مز تہ ہیچمت یا پنہ ملک کین باقین حصن مز تہ ہیچمت تہ کم نئی نئی چیز چھک یت مز ایڈ کران یم زن اسہ کشیر مز یمہ بروٹ اویلیبل اس نہ کہین سر یہ کانسیپٹ کشیر مز اس گوڈ بیکری مز یت اس کیک کھیوان بلیک فارسٹ وائٹ فارسٹ ام زیادہ اس لوک واریہ کم زانان یم اس یت بڑل بڑل پروڈکٹس مطلب ونکس اس اراؤنڈ 20 فلیورس یم ون انٹروڈیوس کر اس یون مارکیٹس مز لوکن تہ پسند کران بروٹ کال اس گوڈ اگر تھی وچھو سات وری اٹھ وری گوڈ یت اس یم بلیک فارسٹ وائٹ فارسٹ پائن ایپل یم لوکن پسند اس مگر ون یل اس تہ کر نئی پروڈکٹ مطلب اس کور بلو بیری ریڈ ویلویٹ یم چیز کر اس انٹروڈیوس ام سیت آئی لوکن تہ آئی نو نو چیز کھینک شوقین تم چھ پسند کران نئی نئی چیز بلیک فارسٹ وائٹ فارسٹ تم تھی مگر ات پہ بیا کت ونو یل اس یہ صرف بریڈ زم پائے لکن اگر سہ میٹھ بریڈ
So yes, look, magar avancha eskor different eskor garlic bread introduce multigrain chi focaccia bread you see the variya kam look is zana you health khatr chi asal beneficial asan tim te kares introduce tat te chi variya asal as feedback variya asal pat neran which is freshly banav is matlab asin zyada rozan stock ke chi banav one day dem da chi asan smaklam shukriya samir sir tu go dubai Dubai petto tu vapas has tuhund vanu chi ki godnik usund outlet os ya yus tu godno start kuru ko tu gurko amas mans to kit kan basu ki na aise kasi behtar ki is karo tat jai start ye tu matlab zamu chu ye te balemu ti chu to kya khayal aavi to to kya jaavi khayal khayal os kas ki ile ses gurgaon os mas os tat is imasan staff os imas outsiders is mostly pat os is dhamag os mas yawan na agar es ye tat unkes Kashmir mein staro emphasis of employment unemployment is Kashmir mein ke zyada hai tem city na tem employee you must panin ladka bihich tem karo kasi atmos introduce teman hish now unke se zone staff so rich local staff mostly shme nearby imrozan beech mein zone staff zitra staff was tem team mein train kar tem se unke panu business chalawa tem se sahtra kara asit kam tem hish nay mein train kar proper tem se timo tikor pan outlet shuru so am se milo timo tikor ample timan se tish staff unke small hours timo tikor am se bade thoda unemployment kar is koshish ki thoda bahut gas kam so am se be us nay ladke shi unke me wish variya ladke shi im yasun karan tem chi yasan kya karun magar guideline chhin melan proper time aspect kya bus se sath kais nat kais agar ka guideline mail properly ki as pais kya karun kis point pais te tem te hakan panun kya rozgar lakut makut shuruaat kare agar is vech point vano ki yuzon tohund karobar chu at karobar sis se chu tohund dilas ma ye cheez to osmut ki maine kashmir mans yat sani kashmir andar gus berozgari hund kam se kam khatma tohund dis te gas ya ko bonet az to yimzan yim mumkin asta yat nasim kargar wagara cha az yim cha toy pan hechne mit kin yim is ore hechit toy ne ch kam karan tat mudlik unto to مے چھ سر ونکس اراؤنڈ شے سٹاف یم ونکس مے نش چھ اتھ من چھ اکھ سٹاف چھ یس اسٹرین اوس باقی یم پانچ سٹاف چھ تم چھ مے پانے یم زیرو پیٹھ چھ مے شروعات کرمس کہ من اتھس تھاف کرت کہ کس پٹھ چھ کرن پانچ سٹاف چھ تم ونکس یم مے ٹرین کر یم مے پور ونکس آؤٹ لیٹ چھ سنبھالان ونکس تم سورے چلاوا مگر یمن گئی مے پانچ شے رت مے سۭتۍ کام کران یم گئی ٹرین یمن تہ اس لگان کہ نہ اس ہچھو کیا اس تہ کرو بروٹ کن پانچ وری شہ وری اس تہ کرو پن کہ نت کیا شروعات یہ مے ون تہ ام بروٹ زہ لڑکہ درائی یت تمو کور پن چالو تم چاریہ اصل پہ پن کاربار چلاوان سمیر صاحب تہ سٹھا جان تعلیم پرمس تہ ما کن سا شو گومت کہ یم کاربار نسبت اس بہتر سرکار نوکری کرے سرکار نوکری اس نہ مے گڈ پٹھے انٹرسٹ کیا کیاز کہ مے بڑ فارم مے ون اس پہ گھر کن ہر کس پن پیرنٹس ونانا سا تھی کرو سرکاری نوکری مز کہ سرکاری نوکری وچمت مے یہ تک مجھے تھوڑا ریلیکزیشن آسان مے بھرو اک دو لٹ فارم مگر مے اس گڈ پٹھے انٹرسٹ سرکاری نوکری کن گھن کیاز کہ یہ سرکاری نوکری چھ مگر لمیٹڈ چھ پت اس مے شوق یہ کہ بہ کرہ پن کی کیاز اس مے فادر چھ تم چھ ہوٹل مینجمنٹ بیک گراؤنڈ سی بہت تم تچان بڑے بڑے ہستین ستم تم کران تم سو گو مے سہ دلس مز کہ نہ بہت کر پن کی چالو بہت کر پن ناو اخ بنا کما تم مگر شکر خدا کن اس تور محنت پی ات کر مگر یت مقامس تم لوگ اس محنت مطلب اس ریسنٹلی اس ٹوریزم ایوارڈ ملے اس ات مز ٹوریزم کور اس تات مز سپورٹ اس نی تم ایونٹس اس گسان تو دت اس پارٹسپیٹ کران تات مز گو اس سرٹیفکیشن ملے تم سی ملے اخ اس بوسٹ کہ اس ہیکو کرت یہ مگر انشاء اللہ الحمد للہ اس کور ون چیز ات مز گین کورمت اس مارکیٹ لے دے کہ اگر اس یہ کت ون کہ سمیر صاحب یس زن سون یوتھ یس زن سون نوجوان تھی تمس مطلب کھلے عام یہ چیز ونان کہ اس پز نا خالص سرکاری نوکرین یوت پتہ روزن کی بلکہ اگر اس پن لکٹ لکٹ انٹرپرینر سٹارٹ کرو لکٹ لکٹ بزنسز کرو سٹارٹ اس ہیکو نا خالی پانے یوت کمائت کی بلکہ سانہ دس ہے باقی تہ روزگار ملت تو یہ کت مد نظر تھت کیا پیغام چھو تھی پنس نوجوان طبقس دن یسان بس ونان پنس نوجوان طبقس کہ گورمنٹ جابس مہ روزو پتہ
ییلی گورمنٹ جاب تہ اگر اپلائی تہ کریو بٹ دما تھیو دماغس کس کہ مجھے گورمنٹ جابی یوت کرن تھی ہیکو پن اخ روزگار کرت شروع لکٹ سے لکٹ تر خطر محنت لگان تر خطر لگان لگان تم چیز کریں گائڈنس ضرورت آپ مین گائڈنس آپ کن ساتھ ضرورت بہت ہمیشہ اویلیبل مگر ایٹ لیسٹ یو کین سٹارٹ سمال لکٹ پہ کرو تھی شروعات تو ان شاء اللہ محنت کرو لگان تھو کامیابی مل شکریہ سمیر صاحب ناظرین یم برو واتن یہ پن پروگرام ان یتھ اہس دم سیگمنٹ تاز یہ سمیر فیاض صبح یہ کران کی بلکہ یت زن بروٹ وون کہ ان برادر یہد ناؤ شاہد فیاض پنڈت صب تس کرو تم ست کت بات یتھ سلسلس من شاہد فیاض صب تہد استقبال یت پروگرامس من تہ برو کت کران تہس برادر سمیر فیاض صبس ست مجھے تہ متعلق بوزمت کہ تہ ایم بی اے کرنے پتہ آئی تہ جاب جموں کشمیر بینکس من مگر تہو سہ ترم سید سیود پہ تہ سوال تہ کز تو کمن حالاتن من تروس نوکری تمہ وز بہ بیسکلی ایم بی اے تھرڈ سیمسٹرس من جے کے بینک 2011 بیچ کیو ایگزام فار آر ای تو سہ گو کوالیفائی رٹن پہ گو انٹرویو تہ کوالیفائی پہ کور مے ایون جوائن تہ کور مے ایون ان تھرڈ سیمسٹر ایم بی اے یس مزے کور مے جوائن بہت سینٹرل یونیورسٹی آف کشمیر مجھے کران ایم بی اے تھرڈ سیمسٹرس مجھے کور مے جوائن تو پہ ٹور رتن مجھے جاب کورمت مگر بہت پرسنلی سیٹسفائی تر ست لائک سٹنگ فار صبح نو ٹو شام پانچن تین اس پرسنلی سیٹسفائی تر ست ڈوئنگ مونوٹونس جاب ڈیلی بہت پرسنلی تر ست سیٹسفائی کی تو تم وز بیاکھ پرابلم اخ کہ مس ایم بی اے یونیورسٹی طرف ملو نم تھوڑا سا اخ سپورٹ پٹیکولرلی اکس پوائنٹس پہ کہ بہت ایم بی اے کنٹینیو وتھ جاب ایز ویل سہ تو اخ ہنڈرنس تمہ کہ بہ ہس کنٹینیو تہ کرت کی دیٹس وائی تمہ مے پہ اخ ڈیسیجن اخ کہ نہ مجھے تراؤن تو بہ گس کنٹینیو وتھ ایم بی اے لیٹ می کمپلیٹ دس سٹڈیز فسٹ تو کور مے ایم بی اے کمپلیٹ ایم بی ایس سی مجھ گئی مے پہ کیمپس پلیسمنٹ ان ایچ آر فار ممبئی ممبئی مز جاب پلیسمنٹ اخ سہ گئی کیمپس پلیسمنٹ آن کیمپس سہ کور مے شین رتن تمہ پہ گوس بہت ڈائریکٹ دبئی تر وز بہ ورک کران ان بینک آنلی تر کر مے بینکنگ مز اراؤنڈ 4 to 5 years جاب تو بیسکلی اس ریزن پرسو کہ کیا ترو تھی جے کے بینک بہت سیٹسفائی تت مطلب ایون دو بینک از گڈ ورک کلچر اصل مگر بہت پرسنلی سیٹسفائی کی بیئنگ ان ایم بی اینڈ دین ورکنگ فار 9 to 5 فار پٹیکولر جاب بہت تر سی سیٹسفائی کی دیٹس وائی مے ترو تم سو شاہد صاحب ایم بی اے چھ اکھ ڈگری اتھ یوان ماننہ بٔڑ بار ڈگری سے کہ یتھ کٔنۍ ایم بی بی ایس چھ کران ایم بی بی ایس پتہ چھ اکھ بچہ سہ لڑکی ٲس یا لڑکہٕ سہ چھ ڈاکٹری کران ڈاکٹری کران سہ چھ ڈاکٹری ترٲوتھ پتہٕ کانٛہہ بزنس کران کہینۍ حظ چونکہ ایم بی اے تہِ چھ انسان اکھ نوجوان یہ چیز سوچتھ کران کہ اب مجھے بہت بڑا جاب ملے گا یا بہت بڑا کچھ میں کروں گا مگر تۄہہِ کوٚروٗ سٹارٹ اکھ لۄکُٹ مۄکُٹ اینٹرپرینر حظ اتھ پتہ کِنۍ کیاہ چھُ تُہُنٛد مقصد سی مقصد اس یتھے کہ اس کرو گڈ نیبر تہ سٹارٹ تت گو نہ سکسیسفل سہ کی سہ گو اس فیل کمپلیٹلی فیل بٹ دین اس رکے نہ تم ست کی ایون دو سہ گو کمپلیٹلی فیل اس گو تت لاس تہ واریاہ مانیٹرلی ٹائم منی ایوری تھنگ مطلب سہ گو واریاہ لاس ایٹ لیسٹ فار ون ایئر کمپلیٹلی ون ایئر تتھ مز گو اس پونس تہ ضائع واریاہ مگر اس تم ست ایکسپیرینس گین گو بیسڈ آن دیٹ ایکسپیرینس کہ اس کور پتہ یتھ اخ سٹارٹ اس یت کہ میم بردرن آلریڈی ونو اس کور لکٹس کمرس مز اندر کن سٹارٹ اخ سہ واریاہ لکٹ جائے سر اس کور تت پہ واریاہ لکٹس پیمانس پہ سٹارٹ پتہ وار اس ریسپانس مارکیٹس مز اصل ملو اینڈ بیش اس ہمیشہ کورمت اخ چیز اس نیبر تہ اس سہ تھو اس یت کنٹینیو کہ سہ گئی کوالٹی سون فوکس ہمیشہ روزان فسٹ آف آل کوالٹی سیکنڈ کسٹمر سروس یہ سن پیرامیٹرس یت پہ اس کمپرومائز کران کی تو دیٹس دا ریزن کہ سہ خاص وجہ کہ اس ملو کسٹمر فیڈ بیک اصل رائٹ اس مثال اس ونکس شالمور اس سٹی نش اس مین لال چوک نش ایٹ لیسٹ 15 kilometers دور بٹ اس کسٹمر آز یہ ریسپانس دان یہ کہ اس نش پہ اور یور گھن کن یہ بڑ ناؤ واریاہ تم چھ ونان فلانی فلانی جائے پیوان گژھن کینہہ اسہِ ییٚتی ملان اصل کوالٹی چیز فریش پروڈکٹ اس چھ اور یور گژھان کینہہ سو اس چھ ہمیشہ کرمژ فوکس آن کوالٹی دیٹس ا فسٹ سیکنڈ گو سروس سہ چھ یمن دون پٹھ کران کمپرومائز کینہہ سو یم چھ اسہِ زٕ اکھ اہم پیرامیٹرس یم اسہِ تھاوان چھ ہمیشہ مد نظر کہ یمن سۭتۍ گژھِ نہٕ اسہِ کمپرومائز گژھن کینہہ شاہد صٲب ییٚلہِ زن أسۍ کتھ کرو پننہِ کٔشیٖر ہِنٛدِ حالاتن ہٕنٛدۍ کُنہِ کُنہِ ساتہٕ چھِ خۄدا رٔچھِن یِم گوناگوٗن تہِ آسان حظ تۄہہِ ما یِمو حالاتو سۭتۍ کانٛہہ فرق پیٚوان
سی حالاتو حالات کی وجہ سے پیوان ٹائم ٹو ٹائم پیوان فرق اس دپون کہ فرق چھ ٹوٹلی پیوان کی فرق چھ پیوان اگر مے بیٹ سے ہرتال استن سے کووڈ استن یم لٹ کووڈ تو گو ہاں فرق پی بزنس مز پی واریا فرق کامز تے پی واریا فرق لوک چھ ایون وقت یم گونک چھ کووڈ ویو اس تمس سن کھوچان کھنس تے مگر اخ چیز چھ یہ کہ مطلب ایز آئی ٹولڈ یو کہ مطلب مے تو وون مت گوڈ تے کہ اس چھ آلریڈی اخ فیلئر فیس کورمت اینڈ دیٹ واز اے بگ ٹائم سو چھ آلریڈی فیس کورمت سو وی اوورکم دیٹ آئی آلریڈی کور سو اوورکم سو یم چھ وی باسان نہ ٹھیک یم ہیکو اس مینیج کرت سو چھ بیسڈ آن پیورلی کہ ایکسپیرینس اس آلریڈی روٗد اس نیبر کین ایکسپیرینس روٗدمت اخ فیلئرک تہٕ تمہِ پتہٕ سُہ فیس کرنہٕ پتہٕ نوٚو سٹارٹ کرُن بیٚیہِ نایہِ سر سورُے زیٖرو پٮ۪ٹھ سٹارٹ کرُن سو بیسڈ آن دیٹ ایکسپیٖرینس مطلب أسۍ چھِ کران تِم فیس اَسہِ چھِ چلو ٹھیٖک ول مینیج دیٹ تِم چھِ گژھان مینیج شاہد صٲب چوٗنٛکہِ تۄہہِ برونٛٹھ اوسُس بہٕ سمیٖر صٲبس سۭتۍ کران کتھ تِمن تہِ پرٛژھ مےٚ یہِ سوال کہِ تُہۍ کیاہ پٲغام چھُو پنٕنہِ طرفہٕ یتھ پنٕنِس أمِس پنٕنہِ قوم کِس بچس یا ییٚمہِ قوم کِس نوجوانس دِنہٕ یژھان سون چھُ یی پیغام آسان کہِ اگرے تۄہہِ چھُ مطلب ییٚتٮ۪ن چھِ اسہِ پتہ کہِ کٔشیٖر منٛز چھِ واریاہ ان ایمپلایمینٹ چھِ دیٹ تتھ چھُنہٕ کانٛہہ شک کہِ ان ایمپلایمینٹ چھنہٕ مگر اکھ چیٖز چھُ کہِ اپرچونِٹیٖز تہِ چھِ واریاہ چاہے اتھ لۄکٹِس یہِ چھُنہٕ ضروٗری کہِ مےٚ چھُ گۄڈٕ واریاہ بٔڑِس پیمانس پٮ۪ٹھ سٹارٹ کرُن ہیٚکہِ انسان لۄکٹِس سٹیجس پٮ۪ٹھ تہِ سٹارٹ کٔرِتھ بیٹ بیکری ٲسۍ تن یا بیٚیہِ تہِ کانٛہہ فیٖلڈ ٲسۍ تن اپرچونِٹیٖز چھِ اونلی تھِنٛگ اِز کہِ انسانس گژھِ آسٕنۍ سۄ ماٹِویشن کہِ نہ بہٕ کرٕ مطلب اتھ منٛز چھُ واریاہ بوٚڑ رِسک آسان اِنوالو مٔنی تہِ چھِ اِنوالو ٹایم تہِ چھُ اِنوالو رِسک چھُ آلریڈی دیر مگر اگر نے سُہ رِسک تُلو فیس کرو کہِ نہ اَسہِ حظ چھُ کیٚنٛہہ کرُن اَسہِ چھُ مےٚ دۄہے جابسٕے پتہٕ پتہٕ روزُن تیٚلہِ ہیٚکہِ نہٕ گٔژھِتھ کِہینۍ نہٕ یوٚتانۍ نہٕ سُہ ماٹِویشن آسہِ پانس منٛز کہِ نہ بہٕ کرٕ لیٹ می سٹارٹ اِٹ ایٹ لیٖسٹ بہٕ کرٕ اکھ کوٗشِش کہِ نہ یہِ گژھِ بہٕ کرٕ یہِ مطلب کوٗشِش کہِ سٹارٹ کرو پتہٕ چھِ پانے پتہٕ چھِ وتھ یِوان پانے بٕتھِ اوبسٹیکلٕز تہِ چھِ یِوان اپرچونِٹی چھِ یِوان یہِ چھُ پتہٕ انسانس پانس تانۍ کہِ بہٕ کِتھ کٔنۍ کرٕ یِم فیس شاہد صٲب اکھ لۄکُٹ سوال پرٛژھ بہٕ بِلکُل کہِ تۄہہِ ووٚنوٕ اَسہِ وٕچھ فیلیٲرٕس تہِ محنت تہِ کوٚر سورُے کیٚنٛہہ کوٚر تۄہہِ کیاہ فیوٗچر پَنُن یِوان یَتھ منٛز لَبنہٕ حظ سی پرٛیزنٹلی ایز یۄس تہِ برٛدرَن تہِ ووٚنمُت اَسہِ چھُ وٕنکیٚس اکھ آوُٹ لیٹ چَلان أسۍ چھِ پَننہِ جایہِ چھِ اَسہِ پَنُن پٕلان کہِ ڈاوُن دَ لاین یَتھ ؤریَس اینڈَس تانۍ گژھِ آسٕنۍ ایٹ لیٖسٹ اَسہِ زٕ آوُٹ لیٹ بیٚیہِ اِن ڈِفرَنٛٹ پاٹٕس آف سِٹی ہاں بِلکُل فٔسٹ اِن دَ سرینگر سِٹی أسۍ چھِ پرٛاپرلی کَران وٕنکیٚس فوکَس سرینگر سِٹی اَسہِ چھُ پَنُن پٕلان یہِ کہِ اَسہِ گژھِ باے دَ اِیَر اینٛڈ گژھن اَسہِ ایٹ لیٖسٹ زٕ آوُٹ لیٹ آسٕنۍ بیٚیہِ الگ الگ ایریاہَن منٛز سو دیٹ کہِ سٲنۍ یِم پرٛوڈَکٹٕس چھِ یا سون یُس یِم سٲنۍ یِم پرٛوڈَکٹٕس وغیرہ چھِ یِم گژھن اٮ۪کراس دَ سِٹی ہر کُنہِ جایہِ واتٕنۍ اِوٕن دۄہ وٕچھِتھ أسۍ چھِ ڈیٚلِوَر کَرٲنی کَران وٕنکیٚس اٮ۪کراس سرینگر اِوٕن کینٛہہ آرڈَر چھِ یِم أسۍ آوُٹ سایڈ سرینگر باقیَن ڈِسٹِرٛکَن منٛز تہِ چھِ کَران ڈیٚلِوَر یا ڈِپاٹمٮ۪نٹَل سٹورٕز یِم سرینگرَس منٛز چھِ بیٚیہِ چھِ کینٛہہ اَسہِ کیوریٖز وٕنکیٚس اَدَر گاندَربَل چھِ کینٛہہ یا بیٚیہِ کُنہِ کۄپوور تہِ اوس گژھان اَسہِ تہٕ باقیَن ڈِسٹِرٛکَن پٮ۪ٹھ تہِ چھِ أسۍ آلرٔڈی کیوریٖز یِوان فار سَپلاے سو أسۍ چھِ فِلحال فوکَس آن سرینگر سِٹی ڈاوُن دَ لاین اِن فیوٗچَر چھِ اَسہِ یی تھوٚمُت سوٗنٛچمُت کہِ وی شُڈ سَپلاے ایٹ لیٖسٹ فار دَ سَپلاے پٔرپَز یہِ گژھِ گژھُن مَلٹِپٕل ڈِسٹِرٛکَن ناٹ اونلی ٹُو سرینگر ڈِسٹِرٛک شاہِد صٲب سٲنۍ دۄیہِ خٲر چھِ تۄہہِ سۭتۍ تہٕ أسۍ کَرو دعا اللہ تعالیٰ ہَس کُن کہِ تۄہہِ مِلِن کامیٲبی اور یہِ تۄہہِ پانَس ذہنَس منٛز گول چھُو تھوٚمُت سُہ کٔرِو تُہۍ بَڑٕ جلد أچیٖو تہٕ ناظریٖن أسۍ ہٮ۪مو تۄہہِ تہِ حظ اِجازت أتھۍ سۭتۍ یہِ پٲغام ہٮ۪تھ کہِ ٹی آر اٮ۪نَس چھِ وٕنکٮ۪نَس واریاہ یِم کیوٗریٖز واتان کہِ أسۍ کیٛازِ چھِ کٲشِر پٲٹھی کَتھ کَران تہٕ ییٚتٮ۪تھ نَسَن یہِ وَنُن چھُس بہٕ ضٔروٗری زانان کہِ ٹی آر اٮ۪ن چھِ اَکھ علم ہٮ۪تھ درٛامٕژ کہِ أسۍ کَرو پَنُن کٲشُر عام پَنٕنۍ ماجہِ زٮ۪و آب تہٕ لِہٰذا چھِ أسۍ تَوَے کٲشِر پٲٹھۍ وٕنکٮ۪نَس یۄس تہِ ہستی اِنٹَروِو چھِ کَران کوٗشِش کَران کہِ کٲشِر پٲٹھی کَرو کَتھ ؤلِو أسۍ کَرو تۄہہِ سۭتۍ لِتھ اَکھ عہد اَکھ وعدٕ کہِ أسۍ کَرو پَنٕنۍ ماجہِ زٮ۪و کٲشُر سٮ۪ٹھاہ عام پَنٕنۍ بَچہِ ہیٚچھناووکھ کٲشِر اور اگر کانٛہہ بوٚڑ کٲشُر چھُنہٕ ہٮ۪کان کٔرِتھ اَسہِ منٛزٕ تٔمِس تہِ کَرو کٲشرُک اوپ ژوپ شُکریہ ناظریٖن